السلام علیکم۔ وعلیکم السلام۔ حضرت، ٹھیٖک پٲٹھۍ چھِو حظ؟ صحت چھا حظ ٹھیٖک؟ الحمدللہ، شُکُر حظ، شُکُر خۄدایَس کُن۔ بچہِ وچہِ چھا حظ ٹھیٖک؟ اللہ پاک تھٲینو سلامت۔ حضرت، عرض اوس یہِ چیٖز، یہِ اوس یہِ کہِ اوترٕ وٕچھ مےٚ اکھ، یہِ ہسا یہِ، ویٖڈیو کلپ اکھ، تَتھ منٛز ٲسِو تُہۍ فرماوان حظ کہِ سُہ واقعہ، اشرف علی تھانوی رحمتہ اللہ علیہ چھُ لیوٗکھمُت کہِ یہِ ہسا یہِ، مولانا قاسم نانوتوی رحمتہ اللہ علیہ، تِم ہسا درٛاے قبرِ منٛز نٮ۪بر تہٕ اور پتہٕ کرنووُکھ کیٛاہ تام صلاح۔ تہٕ یہِ اوسُس بہٕ بوزان حظ۔ یَتھ اوس وۄنۍ اکھ ییٚتہِ سانہِ گامہٕ اکھ لڑکہٕ اکھ، سُہ مُدثر چھُنہٕ حظ؟ تٔمۍ سُنٛدُے بوے۔ کُس مُدثر؟ سُہ اوس تَمہِ دۄہ اوسُے سُہ اَپوزِٹ اَسہِ۔ تٔمۍ سُنٛدُے بوے۔ ٹھیٖک۔ تہٕ تٔمۍ چھُ راتھ نہٕ کِہیٖنۍ، تٔمۍ راتھ اکھ یہِ ہسا یہِ ویٖڈیو اَپلوڈ اکھ کوٚرمُت، تَتھ منٛز چھُ تۄہہِ، تٔمۍ اوٚنمُت تُہُنٛدُے حظ سُہ کِلِپ حظ۔ ٹھیٖک۔ تَتھ منٛز چھُ سُہ، کیٛاہ چھِ وَنان، اَتھَن وَنان، یِم چھِ سُہ، یِم ہسا چھِ وَنان قاسم نانوتوی رحمتہ اللہ علیہ سٕنٛدِس بارَس منٛز کہِ سُہ ہسا ہیٚکہِ قبرِ منٛز نٮ۪بر نیٖرِتھ۔ یہِ ہن کُس چھُ وَنان؟ یہِ نَے لفظٕے چھُ مےٚ تَتھ منٛز ووٚنمُت۔ مےٚ چھُ بَس یُتُے چیٖز عرض کوٚرمُت کہِ یُس یہِ واقعہ چھُ، دراصل چھُ مےٚ یورٕ اسلام آباد أکِس جایہِ خیر بُک اکھ مجلس گٔمٕژ۔ اہن حظ۔ واقعہ معراج کوٚر مےٚ عرض۔ اچھا۔ واقعہ معراجس منٛز کوٚر مےٚ معجزاتن پٮ۪ٹھ کتھ کہِ معجزاتن متعلق کیٛاہ چھُ اہل سنتُک عقیدٕ تہٕ کیٛاہ نظریہ۔ اہن حظ۔ تتھ منٛز کوٚر مےٚ رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛز حالتِ بیدٲری جسمِ اور روحِ مبارک سان یُس مسجدِ حرام پٮ۪ٹھ مسجدِ اقصیٰ اور تتہِ پٮ۪ٹھ پتہٕ آسمانِ بالا یُس سفر گوٚو، تتھ منٛز کوٚر مےٚ بطورِ استدلال پیش کہِ اللہ تعالیٰ سٕنٛز قۄدرت وٕچھِو کیٛاہ چھُ۔ یِمو انبیاء کرام علیہم الصلوۃ والسلامو ییٚمہِ دُنیا تشریف اوس نِمُت اور تِم ٲسۍ پننٮ۪ن مبارک روضے پاکن منٛز آرام ترٲوِتھ، یعنی کہِ دُنیٲوی اعتبار اوس تِہُنٛد انتقال تہٕ تِہنٛز وفات ثٲبت۔ صحیح۔ اللہ تعالیٰ سٕنٛدِ قۄدرتُک اظہار، نبی ٲے نہٕ پانہٕ کینٛہہ، اللہ تعالیٰ ہن کوٚر پننہِ قۄدرتُک اکھ خاص اظہار کہِ حضرات انبیاء کرام علیہم الصلوۃ والسلام ٲے مبارک قبرو منٛز جسمہٕ سان، روح سان اننہٕ اور واتناونہٕ ٲے مسجدِ اقصیٰ۔ بے شک۔ مےٚ کوٚر یہِ چیٖز عرض کہِ نبی چھُ مخلوٗقس منٛز، کایناتس منٛز ساروی کھۄتہٕ بٔڑِس عہدس پٮ۪ٹھ آسان۔ رۄبس پتہٕ یُس رۄتبہٕ درجہٕ چھُ، سُہ چھُ نبیَن۔ برابر۔ تُہۍ وٕچھِو، پروردگارس چھُ یِمن نبیَن پٮ۪ٹھ تہِ قۄدرت حٲصِل۔ برابر۔ حالانکہ بظٲہِر سٲنۍ عقل مانہِ نہٕ کینٛہہ کہِ یہِ گژھِ، یہِ چھا مُمکِن؟ أسۍ چھِ دَپان، ہاں، سانہِ عقلہِ نِش چھُنہٕ مُمکِن کینٛہہ کہِ عقل چھےٚ یی کمزور، عقلہِ سۭتۍ گژھن نہٕ اَسہِ سٲری مسلہٕ حل۔ کِہیٖنۍ۔ اور بالخصوٗص خۄدا، خۄدا چھُ سۄ ذات کہِ عقلہِ سۭتۍ ہٮ۪کو نہٕ أسۍ اللہ تعالیٰ سٕنٛدِ ذاتُک احاطہٕ کٔرِتھ۔ کِہیٖنۍ نہٕ، بے شک۔ تہٕ ییٚلہِ أسۍ عقلہِ پٮ۪ٹھٕ یِم چیٖز تُلو تہٕ اَمہِ سۭتۍ گژھِ نہٕ مسلہٕ حل کینٛہہ۔ اَسہِ چھُ یہِ چیٖز زانُن کہِ رۄبہٕ سٕنٛز قۄدرت۔ زندگی منٛز ٲسۍ پیغمبر کٲم کران پننہِ اختیار، وۄتھان پننہِ اختیار، بیٚہان پننہِ اختیار۔ لیکن ییٚلہِ برزخی زندگی آیہِ، تِم اختیارات روٗدۍ نہٕ وۄنۍ۔ بے شک۔ لیکن تیٚلہِ تہِ چھُ ییٚتھٮ۪ن نبی بظٲہِر زِندَن ہٕنٛدۍ پٲٹھۍ کٲم کران۔ یہِ نسا کٔر تِمو یہِ کٲم پانہٕ کینٛہہ، اللہ رب العزتن کرنٲے تِم۔ برابر۔ معجزاتن منٛز چھُ نسبت آسان رۄبس کُن، معجزاتن منٛز چھُ نبیَن کُن نسبت آسان۔ کِہیٖنۍ حظ۔ نبی ٲے یہِ کٲم کرناونہٕ، لہذا کانٛہہ دَپہِ پگاہ، ہے، یہِ کِتھ کٲٹھۍ چھُ مُمکِن؟ اَسہِ اوس اللہ کی قدرت سے ثابت ہے۔ یِہوٚے چیٖز کوٚر مےٚ عرض کہِ ییٚلہِ اللہ پاکس نبیَن پٮ۪ٹھ قۄدرت حٲصِل چھُ، کیٛاہ ؤلین پٮ۪ٹھ چھَنہ قۄدرت حٲصِل؟ بے شک۔ پتہٕ کوٚر مےٚ یہِ واقعہ عرض مولانا قاسم اور یہِ ہسا بیٚیِس بُزرگہٕ سُنٛد، کِتابن منٛز ہسا چھُ یہِ کتھ یِوان لیکھنہٕ، حالانکہِ کینٛژھو حضراتو چھُ لیوٗکھمُت، یہِ ہسا چھُ خوابُک معاملہٕ۔ مےٚ کوٚر یہِ چیٖز تَتھ منٛز عرض، اگر یہِ خواب چھُ تہٕ تیٚلہِ چھُنہٕ بہرحال اَتھ پٮ۪ٹھ کانٛہہ سوال کھڑا۔ کِہیٖنۍ۔ لیکن اگر یہِ فزیکلی اعتبار، جسمٲنی اعتبار یہِ معاملہٕ چھُ سپدیومُت، یِتھ کٲٹھۍ أسۍ اصحابِ کہفن ہُنٛد واقعہ چھُ پران کہِ دُنیا اوس تِمن زانان تِم چھِ گُزریمٕتۍ۔ برابر۔ لیکن اکھ وقت ووت، أکِس بادشاہس اندر ٲس اکھ غلط فہمی مرنہٕ پتہٕ دوبارٕ زندٕ گژھنہٕ کہِ حوالہٕ۔ اصحابِ کہف ٲسۍ تتھ گۄپھِ اندر کٔژن ؤرین، کٔژن ہتن ؤرین ٲسۍ تتھ منٛز، دُنیا اوس زانان تِمن یہِ مُردہ ہے۔ لیکن اللہ پاکن ترٲو تِمن اندر آثارِ حیات، تِمو دیُت اکہِ زمانُک سُہ اکھ مسلہٕ حل کٔرِتھ، یُن نہٕ وقتہٕ کٮ۪ن بادشاہن گوٚو سُہ مسلہٕ حل۔ وہ انہوں نے نہیں کیا، اللہ نے ان سے کروا دیا۔ یِتھے کٲٹھۍ اگر دیوبندس منٛز کانٛہہ مسلہٕ، علماہن درمیان کانٛہہ اختلٲفی مسلہٕ اوس، مولانا قاسم علیہ الرحمہ چھُ چوٗنٛکہِ یِمن ہٕنٛدۍ سرِ فہرست اکابرینو منٛز، اساتذو منٛز۔ برابر۔ اگر اللہ پاکن پننہِ قۄدرتُک اظہار فرمو، مولانا قاسم آو یا بیٛاکھ بُزرگ آو قبرِ منٛز کڑنہٕ، تو یہِ چھُ تیٚلہِ سوال گژھان کھڑا، خۄدایَن کیٛازِ کٔر یہِ کٲم؟ یُس مومِن یہِ سوال کرِ کھڑا کہِ خۄدایَن کیٛازِ کوٚر، تٔمِس روٗد نہٕ ایٖمان۔ البتہ مےٚ حظ اوس اوٚتام تھی کران عرض، یہِ ہسا یہِ، اوٚتام اوس مےٚ اکھ پننُے ساتھی کران فون۔ سُہ اوس مےٚ مُفتی صٲبو چھُ یِتھ پٲٹھۍ ووٚنمُت کہِ تِمو ہسا چھُنہٕ آسان جذبٲتۍ، عوام چھُ اَن پَڑھ آسان جذبٲتۍ۔ دوٚپُکھ، ہے، تِمو چھُ مسلہٕ ووٚنمُت غلط۔ خیر، وٕچھ حظ، بہٕ چھُس دَپان ہر کٲنٛسہِ، وٕچھِو کیٛازِ، وٕچھِو عوامَس کیٛازِ گژھِ غلط فہمی۔ عوامَس منٛز چھُ، یہِ مکتب چھُ، یِہُنٛد مکتب چھُ کراماتن ییٚمہِ طریٖقہٕ پیش کران کہ دیکھو بھائی، اولیاء کے اختیارات، اولیاء یہ خود کرتے ہیں۔ ییٚمہِ ساتہٕ وۄنۍ یِہوٚے ماحول چھُ عوامَس منٛز، أتھۍ ماحولَس درمیان ییٚمہِ ساتہٕ میٲنۍ کَتھ آیہِ، یقیٖناً چھُنہ یِم جُڑاین نہ، یہِ اکھ لاین جُڑاین یِم کَتھ سۭتۍ؟ ہوٚتھۍ سۭتۍ۔ ہے، ہُم تہِ یی وَنان، یِم تہِ یی وَنان۔ حالانکہ میون نظریہ چھُنہٕ کہِ بہٕ چھُس دَپان اکھ گوٚو کَرُن، بیٛاکھ گوٚو کرناوُن، یِم چھِ زٕ چیٖز۔ یِم چھِ زٕ چیٖز، برابر۔ اَتھ چھِ أسۍ وَنان گرٛیمرَس فعلِ لازم، فعلِ متعدی۔ بہٕ حظ اوسُس تٔمِس اوٚتام تٔتھۍ جواب دِوان، دوٚپُن، تِمو چھُ یِتھ پٲٹھۍ غلط ووٚنمُت۔ مےٚ گۄڈٕنِچ کَتھ چھِ یہِ چیٖز، بہٕ کَرٕ عرض، دوٚپُن کیٛاہ؟ مےٚ اَمیُک مطلب گوٚو، ژےٚ چھِ تیٚلہِ مُفتی صٲب نِش زیادٕ علم، یِمو مُفتی صٲبو یہِ کَتھ ؤنۍ، تِمو فرمٲو یہِ کَتھ۔ گوٚو، تِمن چھُنہٕ یہِ یوٗتاہ علم اوسمُت کہِ تِمو ؤنۍ کَتھ غلط، ژےٚ لوٚگُے پَتہ کہِ تِمو ؤنۍ کَتھ غلط۔ نہ، چلو، ٹھیٖک چھُ۔ مےٚ تہِ حظ ووٚن تٔمِس برابر حظ یی۔ مےٚ زِ اگر ژےٚ تھوڑا بہت پیٚٹھِم ہٮ۪س ٲسی، مُفتی صٲب چھِنہٕ یہِ کَتھ وَنان کینٛہہ۔ مُفتی صٲب چھِ وَنان، یہِ چھُ اللہ تعالیٰ سٕنٛز قُدرت۔ یہِ ہیٚکہِ بِلکُل۔ کُنہِ تہِ کٲنٛسہِ تہِ پٮ۪ٹھ، یہِ ہسا یہِ، ظٲہِر کٔرِتھ۔ وٕچھ حظ، اَسہِ چھِ برونٛٹھ مےٚ ووٚن تٔمِس بدل چیٖز حظ، تَتہِ چھَنہٕ مُراد یہِ چیٖز کہِ ؤلی آسنُے۔ تَتہِ چھِ مُراد کہِ اللہ تعالیٰ ہیٚکہِ کُنہِ تہِ مخلوٗقَس کانٛہہ تہِ کٲم ہٮ۪تھ۔ بس، بس، یی کٲم ہے۔ بس، اَصٕل اوس مےٚ یہِ چیٖز عرض کَرُن کہِ یِم ساینسٕکۍ ماہریٖن ٲسۍ أکِس دورَس منٛز ٲسۍ تِم واقعہ معراجَس اِنکار کَران۔ لیکن ان کی تحقیق بدل گئی۔ برابر۔ کیٛازِ کہِ پیغمبر علیہ الصلوۃ والسلام چھُ علمہٕ کِس مٲدانس منٛز انتہاہس پٮ۪ٹھ، تتہِ پتہٕ چھُنہٕ علم، تتہِ پٮ۪ٹھ چھُ علمِ ربانی۔ برابر، صحیح۔ اگر پیغمبر علیہ الصلوۃ والسلام یہِ فٲصلہٕ نیوٗ، یہِ چیٖز چھُ مُمکِن، یہِ اللہ کی قدرت کے تحت داخل ہے، رۄب ہیٚکہِ یہِ چیٖز کٔرِتھ۔ کٔرِتھ حظ۔ وۄنۍ حظ اوس وَنان، سُہ اوترٕ یہِ أمۍ سُنٛد یہِ بوے ویٖڈیو اپلوڈ کوٚرمُت۔ تَتھ منٛز چھُ سُہ وَنان، دَپان چھُ، ییٚلہِ ہسا یہِ أمۍ سٕنٛدِس بارَس منٛز چھِ یِم یہِ کَتھ مانان، تو نبی علیہ الصلوۃ والسلام سٕنٛدِس بارَس منٛز کیٛازِ چھَنہٕ مانان؟ أسۍ حظ چھِ، بہٕ چھُس، اگر سُہ تہِ آسہِ، مےٚ ووٚن تٔمِس، مےٚ اگر سُہ آسہِ کُنہِ جایہِ لیکھِتھ، وۄنۍ آسہِ تٔمِس کُن مثال کے طور پر کٲنٛسہِ آسہِ تٔمۍ سٕنٛز کَتھ أنۍمٕژ زیرِ بحث کہِ ہسا یِتھ پٲٹھۍ ہسا گوٚو واقعہ۔ تہٕ تَتھ چھُ تیٚلہِ اِنکار۔ بھائی، أسۍ ہے چھُ سانٮ۪ن اکابریٖنو چھُ یہِ لیوٚکھمُت تہِ، اور سانٮ۪ن کِتابن منٛز چھُ تہِ یِہوٚے عقیٖدٕ کہِ جیسے کہِ حضرت مولانا جامی علیہ رحمس مُتعلق چھُ، روضہ پاک منٛز حظ آو دستِ مبارک نٮ۪بر۔ برابر۔ ہم تو مانتے کرامت ہے، یہ اللہ کا اختیار ہے کہِ مولانا جامی اوس یوٗتاہ عاشق، پیغمبر علیہ الصلوۃ والسلام کوٚڑ نہٕ پانہٕ دستِ مبارک کینٛہہ، کیٛازِ کہِ تِم ٲسۍ نہٕ مُکلف امہِ کامہِ ہٕنٛدۍ۔ برابر۔ تِم ٲسۍ وٕنکیٚس جنتس منٛز سٲر کران۔ برابر۔ اور جنتس منٛز سٲر کرن وٲلِس چھنہٕ دُنہِچ ضروٗرت۔ کِہیٖنۍ نہٕ۔ لیکن جامی سٕنٛدِس احترامس منٛز اور تِہُنٛد مقام مسلم بناونہٕ خٲطرٕ اللہ پاکن کوٚر پننہِ قۄدرتُک اظہار کہِ حضرت رسول اللہ علیہ الصلوۃ والسلام ہٕنٛدِس دستِ مبارکس منٛز آیہِ تمہِ قٕسمٕچ حرکت۔ اور یتھ روضہ پاکس منٛز حضور آرام فرمان چھُ، اگر سُہ زٔمیٖنُک حصہٕ یَلہٕ گوٚو، سُہ ما ترٛوو نبیَن یَلہٕ؟ یہ اللہ کی قدرت کا معاملہ ہے۔ برابر، صحیح حظ۔ زمان، مکان، زمین، زمان، یہِ کیٛاہ چھُ رۄبس برونٛٹھ کنہِ حیثیت تھاوان؟ بِلکُل صحیح۔ اللہ پاک اگر ہوہس جسمٕچ شکل دی، قۄدرت چھس، اور زٔمیٖنس اگر یہِ ہسا ہوہٕچ شکل دی، قۄدرت چھس، اتھ نَے چھُ مسلٕے کانٛہہ۔ یِتھے کٲٹھۍ چھُ اکابریٖن پٔتمٮ۪ن اسلافن مُتعلق کہِ پیغمبر صٲبن ہُنٛد دیٖدار گوٚو تِمن بیدٲری منٛز۔ وۄنۍ دَپہِ کانٛہہ، اگر روضے پاکس منٛز چھُ تہٕ بیدٲری منٛز، أسۍ چھِ دَپان مسلہٕ چھُنہٕ حضوٗرن ہُنٛد کہِ حضوٗرٕے پانہٕ تشریٖف فرما۔ أسۍ چھِ وَنان یہِ معجزہ ہے أمِس بُزرگہٕ سٕنٛز کرامت۔ اللہ تعالیٰ ہن کوٚر أمِس بُزرگس تیوٗتاہ احترام کہِ حضوٗر ٲے اللہ تعالیٰ سٕنٛدِ قۄدرت کٔڑۍ اللہ پاکن رسول اللہ علیہ الصلوۃ والسلام بعافیت بسلامت اور دیٖدار سپدیو ہُمِس بُزرگس کٔمۍ سُنٛد؟ رسول اللہ علیہ الصلوۃ۔ اہل سُنتُک عقیٖدٕ چھُ یہِ، نہ کہِ چھُ یہِ چیٖز کہِ حضوٗر درٛاے پٲنۍ پانے۔ اَسہِ نَے چھُ یہِ اَتھ سۭتۍ گِلہٕ شِکوٕ، یِم وَنن حضوٗرن ہُنٛد دیٖدار ہیٚکہِ گٔژھِتھ، أسۍ چھِ دَپان مُمکِن چھُ، البتہ اَتھ منٛز چھُ پٔتۍ کِنۍ رۄب کہِ قۄدرت کار فرما۔ تہٕ سُہ حظ گوٚو پَتہٕ مطمئن، مےٚ زِ سَمجھا مےٚ بَس اَکٕے کَتھ، رۄب سٕنٛدِس قۄدرَتَس منٛز چھا یہِ چیٖز؟ بَس یِژٕے ہن وَن مےٚ۔ بَس یِہوٚے چھُ سوال۔ اگر رۄب سٕنٛدِس قۄدرَتَس منٛز چھُ تہٕ ٹھیٖک، تیٚلہِ ہٮ۪کَکھ نہٕ ژٕ اعتراض کٔرِتھ کینٛہہ۔ ییٚتہِ چھُنہٕ سُہ منسوٗخ کران کٲنٛسہِ شخصیتَس کُن کینٛہہ، بذاتِ خۄد آیہِ پانَے تِم پننہِ اختیار آیہِ تِم نیٖرِتھ۔ تِم مےٚ زِ اگر کٲنٛسہِ تہِ آسہِ یہِ کَتھ لیٚچھمٕژ، مےٚ زِ کٲنٛسہِ تہِ اگر ووٚنمُت تہِ آسہِ یہِ کَتھ، یا کیٛاہ آسہِ کیٛاہ نہٕ آسہِ، مگر یہِ چھِنہٕ کَتھ غلط کینٛہہ۔ یہِ چھِنہٕ اَمہِ موٗجوٗب کَتھ غلط کینٛہہ، یہِ چھُ اللہ تعالیٰ سٕنٛز قۄدرت سۭتۍ کران تَتہِ ظٲہِر۔ وٕچھِو، رۄب سٕنٛز قۄدرت وٕچھِو کیٛاہ چھُ۔ بہٕ کرٕ تۄہہِ یہِ چیٖز عرض، اکھ گوٚو تعصب، انسان دپہِ میانہِ مکتبُک عالم، تِہنٛدِ ذٔریعہٕ ہسا چھُ مُمکِن، بیٚیہِ سٕنٛدِ خٲطرٕ چھُنہٕ مُمکِن۔ نہ، یہِ غلط، یہِ گٔے ضد۔ کیٛازِ؟ تیٚلہِ چھُ اتھ ضدس منٛز أسۍ خۄداے سٕنٛز قۄدرت تقسیٖم کران۔ یعنی کہِ اللہ رب العزت ہسا ہیٚکہِ دیوبند علماء اولیاء نٮ۪بر کٔڑِتھ، مگر اہل حدیث علماء اولیاء ہیٚکہِ نہٕ نٮ۪بر کٔڑِتھ۔ یا أسۍ ونو مکتبِ فکر بریلوی، تتھ منٛز تِم یِہنٛدِس ولایتس پٮ۪ٹھ، اُمتُک اطمینان چھُ، تِمن ہیٚکہِ نہٕ خۄداے کٔڑِتھ کینٛہہ۔ اگر أسۍ یہِ ضد تھاوو، یہِ مِزاج تھاوو، تیٚلہِ گٔے نا خۄداے سٕنٛدِس قۄدرتس حد۔ برابر، برابر۔ بہٕ چھُس یہِ چیٖز تہِ عرض کران، اَسہِ چھِ کِتاب اکھ اہل حدیث عالمہٕ سٕنٛز کرامات اولیاء۔ اہن حظ۔ تَتھ منٛز چھِ اس سے بڑھ کر واقعات موجود، یعنی کہِ تَتھ منٛز چھُ یہِ ہسا مولانا غلام رسول صٲب رحمہ اللہ تِم بیان کران، مےٚ ہسا گوٚو دیٖدٲری منٛز اَکہِ دۄہ مسجد پاکس منٛز رسول اللہ علیہ الصلوۃ والسلامن ہُنٛد، خلفائے راشدینن ہُنٛد اور پیرانِ پیر شیخ عبدالقادر جیلانی، اور یہِ چھَنہٕ تَتھ منٛز أکِس جایہِ کینٛہہ، یہِ چھُ پانٛژن شیٚنٕے رِوایت موجود۔ اچھا۔ وۄنۍ دَپہِ کانٛہہ ضدن، مطلب، بہٕ دَپہٕ کانٛہہ دیوبنٛدۍ دَپہِ کانٛہہ، ہے نہ، سٲنِس بُزرگہٕ سٕنٛدِ خٲطرٕ چھُ مُمکِن، مگر اہل حدیث بُزرگہٕ سٕنٛدِ خٲطرٕ چھُنہٕ مُمکِن۔ نہ، نہ، یہِ گٔے تعصب۔ بھائی، بیٚیہِ یہِ گوٚو تعصب، یہِ گوٚو تعصب۔ برابر۔ اچھا، أمِس بُزرگہٕ سٕنٛدِس ضدس منٛز چھِ تیٚلہِ أسۍ خۄداے سٕنٛدِس قۄدرتس تقسیٖم کران۔ سانہِ خٲطرٕ ہسا ہیٚکہِ خۄداے کٔرِتھ، ہُہِنٛدِ خٲطرٕ نہٕ۔ تیٚلہِ کتہِ روٗد سُہ خۄدا یُس سانہِ خٲطرٕ کرِ تہٕ باقین ہٕنٛدِ خٲطرٕ کرِ نہٕ کینٛہہ؟ اللہ کی قدرت میں عموم ہے، تتھ منٛز چھنہٕ کانٛہہ حد کُنہِ جایہِ۔ اہن حظ، صحیح۔ بس ییٚتھٮ۪ن تہِ کُنہِ مکتبُک یُتھ واقعہ آسہِ، اگر اَسہِ تِہنٛدِس ولایتس پٮ۪ٹھ اطمینان چھُ، اَسہِ پَزِ دَپُن، ہاں، یہ ممکن ہے، چلو، مےٚ چھُنہٕ تٔمِس مسلکس سۭتۍ برابردی کینٛہہ، بُزرگس سۭتۍ، ٹھیٖک، مگر اللہ کی قدرت کی نسبت کے ساتھ اَسہِ پَزِ یہِ چیٖز مانُن، یہِ ہسا چھُ مُمکِن، یہِ ہسا اَسہِ پَزِ نہٕ اَتھ نکار کَرُن۔ مےٚ ووٚن تٔمِس یی، ژٕ ہٮ۪کَکھ بٔڑۍ بٔڑۍ یہِ چیٖز ؤنِتھ کہِ وَنَن وٲلۍ ہسا چھُ غلط لیوٚکھمُت، مےٚ تَتھ تہِ چھے پَتہٕ ژےٚ دٔلیٖل دِنۍ، مگر یَتھ ہٮ۪کَکھ نہٕ ژٕ اِنکار کٔرِتھ کِہیٖنۍ کہِ یہِ چھُ نامُمکِن۔ نہ، نہ، نامُمکِن ہٮ۪کو نہٕ ؤنِتھ۔ ہٮ۪کَکھ نہٕ ژٕ اِنکار کٔرِتھ۔ یا ژٕ ہٮ۪کَکھ میٲنِس بارَس منٛز، بہٕ وَنہٕ کانٛہہ کَتھ، ژٕ ہٮ۪کَکھ نہ بایا، مےٚ نہ چھُنہٕ ژےٚ پٮ۪ٹھ اعتماد کِہیٖنۍ، ژٕ چھُکھ اَپُز وَنان۔ مےٚ یہِ چھُ ٹھیٖک، ژٕ ہٮ۪کَکھ مےٚ پٮ۪ٹھ اِلزام لَگٲیِتھ، مگر قُدرَتَس پٮ۪ٹھ ہٮ۪کَکھ نہٕ ژٕ اِلزام لَگٲیِتھ۔ بیٚیہِ چھُنہٕ اَسہِ علمِ کلامَس اَندَر چھُ اَسہِ یِہوٚے کہِ رۄب سٕنٛز قۄدرت، مُمکِنات اور بیٚیہِ چھُ ممتنعات تہٕ محالات۔ اللہ تعالیٰ سٕنٛز قۄدرت کٕمَن چیٖزَن پٮ۪ٹھ چھُ؟ برابر۔ تَتھ منٛز اگر أسۍ یہِ علمِ کلامٕچ یہِ بحث پَرو، مےٚ باسان اَتھ پٮ۪ٹھ چھُنہٕ تیٚلہِ سوال کَرنُک۔ یِم چھِ تِمَے سوال کَران، یِم اَمہِ اعتبار اَن پَڑھ چھِ آسان، یِمو نہٕ یِم چیٖز پٔرۍمٕتۍ چھِ آسان۔ تٔمِس حظ ووٚن مےٚ، سُہ حظ گوٚو مطمئن، أتی نَسَن گوٚو سُہ مطمئن۔ مےٚ دوٚپ، اگر ژٕ رَژھ کھنٛڈ سَنَکھ، مےٚ زِ چٲنۍ کَتھ واتہِ سیوٚدُے قرآنِ کریٖمَس اِنکارَس پٮ۪ٹھ۔ بِلکُل، بِلکُل۔ مےٚ ژےٚ چھُے نا پَتہ ژٕ کیٛاہ چھُکھ وَنان؟ مےٚ ژٕ سَن یہِ کیٛاہ چھُ کَتھ؟ مےٚ ہاں، اگر کانٛہہ نفر وَنہِ، بذاتِ خود ہسا چھُس بہٕ پانے یہِ کٲم کران۔ بس، اتھ پٮ۪ٹھ چھُ اعتراض، بِلکُل۔ اتھ پٮ۪ٹھ چھُ اعتراض۔ مےٚ یہِ چھِ رۄبس کُن منسوٗخ کٔرِتھ کتھ، مےٚ اتھ ہیٚکہِ نہٕ وۄنۍ انکار گٔژھِتھ کینٛہہ۔ مےٚ زِ بریلی والیو آو اکھ دۄہ یور اکھ عالمہ اکھ، تٔمۍ کوٚر اکھ واقعہ پیش۔ سُہ کوٚر تٔمۍ پاکستان اَتہِ کورِ ہُنٛد سُہ واقعہ، سُہ قبر کی پہلی رات، اتھ منٛز چھُ پاکستانُک سُہ اکھ واقعہ لیکھِتھ، قبرستانس منٛز درٛاے سُہ کوٗر نٮ۪بر۔ تٔمِس ٲسۍ نَم ژٔٹِتھ، تٔمِس ٲسۍ ہوٗنٛٹ وغیرہ ژٔٹِتھ ٲسۍ تٔمِس۔ پتہٕ ہسا وٲژ سُہ پنُن گرٕ۔ تہٕ پتہٕ ہسا آو وننہٕ کہِ کیٛاہ وجہ گوٚو یہِ، یہِ کیٛاہ وجہ دٔلیٖل کیٛاہ ٲس کہِ ییٚمہِ کہِ سببہٕ أمِس یہِ بُرٕ حال آو کرنہٕ، پتہٕ آیہِ نٮ۪بر کڑنہٕ۔ پتہٕ ہسا آسہِ لیکھِتھ تَتھ منٛز یہِ چیٖز کہِ یہِ ہسا ٲس رۄبَس ہاوٕنۍ یہِ قُدرت، کہِ وٕچھِو سا، یُس کوٗر دُنیاہَس منٛز یوٗتاہ یہِ بے حیٲیی ٲس کران، یہِ ٲس سۄ لِپسٹِک مَتھان، تَوَے ٲسۍ ہوٗنٛٹ ژٔٹِتھ۔ یہِ ٲس نَمَن مَتھان سۄ لِپسٹِک، تَوَے ٲسۍ یِم نَم ژٔٹِتھ۔ یِم چیٖز ایسا ہوا تَوَے۔ مےٚ تَتھ پٮ۪ٹھ کوٚر نہٕ وٕنیُک تام کٲنٛسہِ اِنکار۔ سُے چیٖز کوٚر نہ، مےٚ کوٚر یہِ چیٖز عرض۔ کوٗر ہیٚچ نٮ۪بر نیٖرِتھ۔ اکھ ؤلی کیٛازِ ہیٚکہِ نہٕ، اللہ تعالیٰ کیٛازِ ہیٚکہِ نہٕ أکِس ؤلیَس کٔرِتھ؟ بس، بس، رۄبَس چھُ زِندَن پٮ۪ٹھ تہِ قۄدرت، مۄردَن پٮ۪ٹھ تہِ قۄدرت، یہاں تک کہ کَنہِ پٮ۪ٹھ چھُ رۄبَس قۄدرت۔ سُہ حظ گوٚو پَتہٕ مطمئن، اَوٕ اوس وٕچھان یہِ حضرت صالح علیہ الصلوۃ والسلامن ہٕنٛز اوٗنٹنی چھِ کَنہِ منٛز درٛامٕژ۔ برابر، تی حظ ووٚن کُس مانہِ؟ حضرت موسیٰ علیہ الصلوۃ والسلام عصائے شریف بنیو سۄرُپھ، کُس مانہِ؟ یہِ چھُ میٹا فزکس اکھ چیٖز، غٲر مٲدی تہٕ مٲدی چیٖز، یِم چیٖز ییٚمِس نہٕ پَے آسن، سُہ کَتہِ مانہِ؟ بہرحال۔ مےٚ تہِ حظ ووٚنمَس تی، مےٚ زِ تُہۍ چھِ، یہِ چھِ کَتھ واتان قرآنَس اِنکارَس پٮ۪ٹھ۔ اس لیے ژٕ سَن گۄڈٕ ژٕ کیٛاہ چھُکھ وَنان۔ کُلَّ یَوْمٍ ہُوَ فی شأن فَبِأَیِّ آلَاءِ رَبِّکُمَا تُکَذِّبُونَ۔ یہِ چھُ کُلَّ یَوْمٍ ہُوَ فی شأن، ہر دن ان کی ایک الگ ہی شان ہوتی ہے۔ یہِ کیٛاہ چھُ؟ یہِ چھُ نا یِمنٕے، یہِ ہسا قۄدرتٕکۍ الگ الگ مناظر تہٕ مظٲہِر۔ اللہ تعالیٰ بوٗزِن، اِنسان، اَسہِ میلِن سنجیدگی، تاکہِ أسۍ ہٮ۪کو کانٛہہ مسلہٕ سنجیدگی سان زٲنِتھ، پرٛزنٲیِتھ۔ چلو، اللہ پاک تھٲینو سلامت، رب تھٲینو سلامت۔ دُعا کٔرِو۔ دُعا کٔرِو۔ ٹھیٖک چھُ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔